اسلام علیکم دوستو امید چھم سٲری ٲسِو تُہۍ ٹھیٖک تُہۍ چھُو میون ویٖڈیو وٕچھان مگر یہِ لایک تہٕ فالو چھُنہٕ کَرٲنی تُہۍ کٔرِو مےٚ سَپوٹ بہٕ کھالہٕ پٔر ڈے ویٖڈیو تُہۍ کٔرِو مےٚ صرف فالو بیٚیہِ کَرناوو بہٕ تُہۍ أکِس پرٛٲنِس ٹیلرَس سۭتۍ آز اِنٹرڈیوٗس یُس کانِوَس منٛز اوس گۄڈنیُک ٹیلَر پٔکِو وٕچھِو تُہۍ اَسلامُ علیکُم تۄہہِ کیٛاہ حظ چھُو ناو؟ مےٚ حظ ناو فیاض احمد. اچھا فیاض احمد، مےٚ چھُ چون واریاہ بوٗزمُت، تۄہہِ چھُو گوٚمُت بَچپَن پٮ۪ٹھ یَتھ کامہِ سۭتۍ، تُہۍ چھُو ٹیلَر کٲم کَران، تُہۍ ؤنۍ تو مےٚ تَمہِ وقتہٕ تہٕ آز وقت کیٛاہ تۄہہِ چھوا باسان کامہِ منٛز کیٚنٛہہ فرق؟ تُہۍ چھُوا فیاض صٲب یَتھ کامہِ پٮ۪ٹھ یۄس ٹیلَر کٲم چھےٚ، تُہۍ چھُوا اَتھ کامہِ پٮ۪ٹھ پَنُن گَرٕ پَکناوان یا شُرۍ چھُو تُہۍ چھُوا ہٮ۪کان اَتھ پٮ۪ٹھ تِم پَرنٲیِتھ؟ آ، شُرۍ چھِ پَران گورمٮ۪نٛٹ سکوٗلَس. اَچھا پرٛایویٹ سکوٗلَن ٲسۍ سٲنۍ شُرۍ پَران، نامُمکِن چھُ. تیٚلہِ چھا نامُمکِن؟ چھُ نامُمکِن. اَچھا فیاض صٲب، تُہۍ چھُوا یَژھان کہِ لُکَن وَنُن کہِ تۄہہِ نِش گژھن خٔریٖدار، مطلب تۄہہِ نِش تُہۍ چھُوا اَصٕل، تُہۍ کۭتیٛاہ اَصٕل پَلو چھِ سُوان کہِ خٔریٖدار گژھِ چوکُن ماٹِویٹ یِنہٕ خٲطرٕ ریڈی؟ یہِ چھِ خٔریٖدارَس تانٮ۪تھ. اَچھا اَگر خٔریٖدار رۄپیَن دَہَن کھۄژِ، اَچھا رۄپیَن گژھِ تٔمِس نَفع یِنہِ، اَچھا تیٚلہِ گژھِ نہٕ پَلو سُہ تٔمِس کِہیٖنۍ، یَتھ نہٕ کیٚنٛہہ کُنہِ تہِ جایہِ. اَچھا فیاض صٲب، تۄہہِ کوٗتاہ کال گوٚو اَلہٕ پَلہٕ، کٔژ ؤری گوٚو تۄہہِ یَتھ کامہِ سۭتۍ؟ کیٛاہ سا چھُس گوٚمُت کُنَمَس منٛز سٕژ کامہِ. اَچھا 89. اَچھا تہٕ سَتَن منٛز تُل مےٚ پَنُن دُکان. اَچھا تۄہہِ اَچھا فیاض صٲب، تۄہہِ سۭتۍ چھُ اَکھ کٲرۍگَر تہِ، أمِس سۭتۍ تہِ کَرٕ بہٕ تھوڑا بہت کَتھ. أمِس کیٛاہ چھُ ناو؟ مےٚ چھُ ناو شبیٖر احمد. اَسلامُ علیکُم شبیٖر صٲب. ٹھیٖک چھُو حظ؟ مےٚ تُہۍ کَتہِ چھُو روزان؟ بہٕ حظ روزان احمد پورہ. اچھا تُہۍ چھُو، تۄہہِ کوٗتاہ کال ووت یَتھ کامہِ سۭتۍ، یَتھ سٕژ کامہِ سۭتۍ؟ مےٚ حظ گٔے تقریٖباً 15 ؤری. مطلب تُہۍ کِتھ پٲٹھۍ لٔگِو، تُہۍ ٲسوا اَمہِ برونٛہہ بیٚیہِ کُنہِ جایہِ بیٚہوان؟ بہٕ اوسُس پَلال تہِ بیٚہوان. اچھا پَتہٕ آسہٕ بہٕ یوٚتَن سیوٚدُے. اچھا مطلب تَتہِ پٮ۪ٹھ چھُنہٕ ژےٚ کٕہٕنۍ وۄستہٕ بَدل؟ نہ نہ کٕہٕنۍ. أمِس سۭتۍ کٔژ ؤری گٔے ژےٚ بیٚہوان؟ مےٚ حظ گٔے تقریٖباً 15 ؤری. 17 ؤری. تُہۍ چھُوا مطلب تۄہہِ چھُوا کار اَصٕل پٲٹھۍ پَکان پانہٕ ؤنۍ، مطلب تُہۍ چھُوا اَصٕل پٲٹھۍ یار بَرادٔری مان؟ اَہن حظ آ، شُکُر شُکُر. ژےٚ چھِ اَتھ اَمہِ کامہِ سۭتۍ گَرِ پَکان، شُرۍ چھِ ہٮ۪کان اَمہِ سۭتۍ پَرنٲیِتھ؟ اَہن حظ کَران چھِ زَڈا. اَچھا آ، زَڈ چھِس کَران. تیُتھ خاص تہِ چھُنہ؟ تیُتھ خاص چھُنہٕ کیٚنٛہہ.